بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ چِکن بِریانی۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پسنٛد۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ أزِچ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن کۄکُر نیوٗمُت۔ یہِ چھُ اَسہِ تھوٚومُت چھٔلِتھ اَصٕل پٲٹھۍ صاف کٔرِتھ۔ سیکنٛڈ چھِ اَسہِ باسمتی رایِس تھٲومٕژ وَزناوٕنۍ۔ بیٚیہِ چھُ اَسہِ یَپٲرۍ زامُت دۄد نیوٗمُت۔ کۄکُر چھُ اَسہِ وۄنۍ میرنیٹ کَرُن۔ اَمہِ خٲطرٕ ترٛاوو أسۍ گۄڈٕنٮ۪تھٕے اَتھ مِکسٕڈ مصالہ اَکھ چمچہٕ، لیٚدرِ چمچہٕ اَکھ، نوٗنہٕ چمچہٕ اَکھ، مرژٕوانٛگن ہاف چمچہٕ، بِریانی مصالہ 2 چمچہٕ تہِ ترٛاووس فُل۔ اَمہِ پَتہٕ ترٛاوو زامُت دۄد 3 چمچہٕ۔ اَمہِ پَتہٕ کَرون أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ نوٗن اوس اَسہِ 1 چمچہٕ اَتھ ترٛوومُت، سُہ آو نہٕ ویٖڈیووَس منٛز کِہیٖنۍ۔ اَصٕل پٲٹھۍ کَرون أسۍ وۄنۍ یہِ مِکٕس۔ تیز پَتہ زٕ تہِ کٔرۍ اَسہِ اَتھ منٛز ایڈ۔ اَصٕل پٲٹھۍ کوٚر اَسہِ یہِ مِکٕس۔ وۄنۍ تھاوو أسۍ یہِ 10 مِنٹَن ریسٹَس۔ باسمتی رایِس ٲس اَسہِ أڑِس گٲنٛٹَس تھٲومٕژ وَزناوٕنۍ۔ أتھۍ آبَس منٛز کَرو أسۍ بیٚیہِ آب ایڈ۔ یہِ چھِ اَسہِ وۄنۍ 80% یِتھَے پٲٹھۍ کُک کَرٕنۍ۔ اَتھ منٛز کَرو أسۍ مَرژٕ پھٔلۍ وۄنۍ ایڈ، بٕڈ ٲل اَکھ، تیز پَتہ اَکھ، نوٗنہٕ چمچہٕ اَکھ تہِ کَروس ایڈ۔ کَرو أسۍ یہِ وۄنۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ، یوٚتام اَتھ گرٛٮ۪کھ کھسہِ۔ 80% چھِ اَسہِ یِتھَے پٲٹھۍ کُک کَرٕنۍ۔ اَمہِ پَتہٕ والون أسۍ یہِ گیسہٕ پٮ۪ٹھ پَتھَر۔ یَپٲرۍ تھوٚو اَسہِ میٖڈیَم سایِز گَنٛڈٕ اَکھ چاپ کٔرِتھ۔ یَپٲرۍ اوس اَسہِ تھوٚومُت تیٖل گرم کَرنہٕ خٲطرٕ۔ اَتھ منٛز کَرو أسۍ یہِ میٖڈیَم سایِز گَنٛڈٕ ایڈ۔ یہِ چھُ اَسہِ گولڈَن برٛاوُن کَرُن۔ اَمہِ پَتہٕ تُلون أسۍ یہِ اَمہِ تیٖلہٕ منٛز یہِ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو برٛاوُن۔ أسۍ تُلون وۄنۍ یہِ تھوٚد۔ یَپٲرۍ چھِ اَسہِ ٹمیٹو پیوٗری تھٲومٕژ تیار۔ اَمہِ پَتہٕ کَرو أسۍ یہِ أتھۍ تیٖلَس منٛز ایڈ۔ بسم اللہ۔ ٹماٹر چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو أسۍ یہِ کۄکُر اَتھ منٛز ایڈ، یُس اَسہِ میرنیٹ کٔرِتھ اوس تھوٚومُت۔ بسم اللہ۔ یہِ چھُ اَسہِ وۄنۍ یِمَن ٹماٹرَن سۭتۍ اَصٕل پٲٹھۍ کُک کَرُن۔ وۄنۍ کَروس نوٗنہٕ چمچہٕ اَکھ ایڈ۔ کۄکُر گوٚو وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ والون أسۍ یہِ گیسہٕ پٮ۪ٹھ پَتھَر۔ وۄنۍ کَرو أسۍ بِریانی ہٕنٛز لیرِنٛگ۔ بسم اللہ۔ وۄنۍ چھِ اَسہِ اَمِچ لیرِنٛگ کَرٕنۍ۔ یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ گَنٛڈٕ تھٲومٕتۍ، یِم تہِ کَرٕووس وۄنۍ پٮ۪ٹھٕ ایڈ۔ گٮ۪و چمچہٕ اَکھ تہِ کَرٕووس ایڈ۔ تازٕ تازٕ دانہِ وَل تہِ ترٛاووس وۄنۍ پٮ۪ٹھٕ۔ سبٕز مرژٕوانٛگن زٕ ژور تھٲے اَسہِ نیُک نیُک کٔرِتھ، یِم تہِ کَرٕووس پٮ۪ٹھٕ ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ دٔج۔ اَمہِ پٮ۪ٹھ تھاوو أسۍ وۄنۍ اَتھ ٹھانٛڈ۔ وۄنۍ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ 10 مِنٹَن، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ 10 مِنَٹ گٔژھِتھ والوون أسۍ وۄنۍ یہِ گیسہٕ پٮ۪ٹھ پَتھر۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ بِریانی چھِ بِلکُل تیار۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ أسۍ کَرو وۄنۍ یہِ گرما گرم پَلیٹَن منٛز سٔرٕو۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔